سا پانہٕ تُل مِشیٖن نکھس، ییٚتہِ تہِ وٕچھُکھ نہٕ کلس۔ ییٚتہِ کوٚڑُکھ لولہِ مہرازٕے رٔٹِتھ۔ پانہٕ چھا پکھ برونٛٹھ، کھول سا گیٹ، دِ ہٮ۪ٹہٕ۔ گۄڈٕ چھِ نظر تہِ دِنۍ، اورٕ یورٕ ما آسہِ کانٛہہ، دَپن مہرازٕے کوٚڑُکھ لَمن لَمن۔ پانہ یورٕ ما چھُکھ؟ نہ، یورٕ چھُنہٕ کٕہٕنۍ، پانہ دِسا زیٖر۔ بہٕ لگے مہراز پانو، نو لُکو ترٛٲیو بِہٲرۍ زٔمیٖنَس، بہو کوٚڑہَس مہراز پانے۔ ہے میانہِ خۄدایہِ، وٕچھ تہٕ مےٚ برونٛٹھ برونٛٹھ چھِ ترٛٲومٕتۍ لُکو بِہٲرۍ زٔمیٖنَس۔ بہٕ کوٚڑہَس مہرازٕے، دوٚپُکھ، "ژےٚ کھیوٚوُتھ یِمَن دۄہَن زیادٕ پَتھ ژےٚ۔" اے لوڈ کر سا ہے، اے لوڈ کر سا ہے، اے لوڈ کر سا، اے لوڈ کر سا لوڈ، اے لوڈ کر سا، اے لوڈ کر، کر سا بنٛد۔ کیٛاہ سا چھِ، کیٛاہ سا چھِ، خٲرٕے چھا؟ اے، ژٕ کیٛاہ سا یور کران؟ ہے، یہِ کیٛاہ حظ گاسہٕ حظ لونُن۔ ہے، مےٚ حظ دوٚپ، کَتھِ ہسا کَرو، پَکھ حظ یِکُن شیٖلۍ پٲرَس، کَتھِ ہسا کَرو۔ اَدٕ حظ، پَکھ حظ، پَکھ حظ، پَکھ حظ۔ ہے، مےٚ حظ چھِ ویسے واریاہ کٲم وٕنہِ۔ ہے، نہ حظ، پَکھ حظ، أسۍ حظ کَرو کَتھِ ہسا اَکھ، مطلب، پَتَے کٲمٕے چھِ۔ پَکھ حظ، پَکھ حظ، بیٚہہ حظ شیٖلِس۔ ہے، پَکھ حظ، ہے، کَتھِ ہسا وَنَے تَس۔ ہے، یِم شانہٕ پانہٕ حظ دَز۔ اچھا، یہِ وَن تہٕ مےٚ یارٕ اَکھ کَتھا۔ اگرے ژٕ راتُک مہراز چھُکھ، اَہَن حظ۔ نہ سا، ژٕ گژھکھ آسُن وٕنکٮ۪ن کُنہِ جایہِ شیٖلِتھ۔ اَتے آرامہ گژھی ژےٚ آسُن۔ ژےٚ کَتھ چھُے ژےٚ دُہہِ موٹر تُلمُت بارِ؟ اَمہِ سۭتۍ ہے کرٛیٚہنَکھ، اَمہِ سۭتۍ ہے ژٕ وَن تہٕ مےٚ، ژےٚ پَگاہ چھی گژھُن یَتھ سترٲژ۔ تِم ما دَپن تہٕ دَپن یِمو سوٗز اَدلہِ بدل۔ نہ حظ، یہِ دَپیو مےٚ گَرِکیو۔ دَپیوکھ، وُنہِ چھے پَلوَن أنٛدٕرۍ کِنۍ چھُ جسم سفید پَہَم رَژھ کھنٛڈ۔ تہٕ یہِ نارلو ژھُنُکھ اَمے پٔتۍ کِنۍ نوٚو نٲلۍ، دٮ۪و یِم شانہٕ تہِ گژھنَس کرٛیٚہنہِ صحیح۔ یا پانَس ہِشے۔ آ، پانَس ہِشے یہِ۔ نہ حظ وۄنۍ، اَتھ چھُنہ یُن پَگاہ وَنن پَتہٕ، ہے، یِمو سوٗز اَدلہِ بدل۔ کیٛاہ کَرو؟ اَمہِ سۭتۍ ہے گژھکھ تباہٕے گژھکھ اَمہِ سۭتۍ۔ بُتھ وُتھ ہے گژھی یَتھ، اَتھ ہے وَسی بَستہٕ ژےٚ اَتھ بٕتھِس۔ ہے، یی چھے نہٕ ژےٚ پَے یارٕ مےٚ۔ دوٚپُکھ، نٲیدَس پیٚیہِ 4000 ڈبل دِنۍ۔ کوٗتاہ؟ 4000۔ 4000 ڈبل۔ دوٚپُکھ، ژٕ گژھکھ گژھُن کرٛہُن کاو ہیوٗ۔ اَتے ییٚلہِ سُہ تَتہِ بوٗٹہٕ پٲلشا ووٗٹہٕ پٲلشا، جِپسم پھشا وِپسم پھشا مَتھِ، سُہ چھُ نیران اَتھ کاوٕ رنٛگَس پٮ۪ٹھ نوٚن۔ اچھا، پَتہٕ چھُ یِوان کاو دوٗرے یوت۔ پَتہٕ چھُ یِوان کاو دوٗرے یوت۔ ہے، کیٛاہ سا یی کاو دوٗرے یوت؟ نہ سا، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، کاو چھُ سَتہِ صابنہِ تہِ تیُتھُے۔ وۄنۍ کیٛاہ کَرہوس؟ ییٚلہِ گژھِ جِپسم پھَشہِ سۭتۍ سفید، پَتہٕ وٕچھو تَمے ساتہٕ۔ اچھا، ژٕ چھُکھ ہۄتھ یوت بَلاے۔ ژٕ وَن تہٕ مےٚ، یہِ کیٛاہ بَلایا چھَتھ لٲجمٕژ کھورَن؟ یہِ کۄس جوٗتیا گٔے؟ یہِ ہسا ٲس یِمو مہراز لالَس کِژھ منٛگٲمٕژ ییٚتہِ ٹِلمَن پٮ۪ٹھ۔ یِم ژھِلمہٕ پِلمہٕ چھَنہ، یِموٕے پٮ۪ٹھ۔ سُہ کَتہِ گوٚو ٹِلمہٕ؟ مطلب، یہِ کیٛاہ سُہ ناوا ووٚنُتھ ژےٚ؟ یی چھُتھ نہٕ ژےٚ بوٗزمُت، ژےٚ چھے نہ پَیی سُہ کَتہِ گوٚو۔ ہے نہ سا، ٹِلمہٕ چھُ مےٚ بوٗزمُت گۄڈٕنِکہِ لَٹہِ یارٕ۔ سُہ گوٚو تُرکی پٔتۍ کِنۍ سُرخیَن منٛز۔ مےٚ دوٚپ، یہِ اوس تَتی پٮ۪ٹھ منٛگومُت۔ یہِ اوس اَکوے پیٖس تَتہِ لیٹسٹ ؤرجن مہراز لال سٕنٛدِ خٲطرٕ۔ اَتھ ہسا چھِنہٕ وۄنۍ اَتھ یَتھ بَلاے، مگر یوٗت گاسہٕ ییٚتہِ پھانہِ تُرٛٹھ ژھٕنی کٔرِتھ۔ یَپٲرۍ چھُکھ نہ وٕچھان، زَن چھِ مٲشہِ پیٚمژٕ یِمَن کُلٮ۪ن تَل۔ وۄنۍ کیٛاہ کَرَس؟ بہٕ اوسُس سونٛچان، اَتے کانٛہہ بدنصیٖب مہرازا ما آسہِ نہ، سُے لَگہِ، سُے سادِ مےٚ وۄنۍ یَتھ۔ اَتہِ پھسوو خۄدا تعالیٰ ہَن ژٕ۔ ہے، ژٕ ما سا چھُکھ بیکل؟ مےٚ ہسا چھُ پَنُن قٕسمت یِہوٚے بوٚڑ کھورا ہیوٗ۔ بہٕ ہسا نیرَے۔ ہے، ژٕ ما چھُکھ بیکل گوٚمُت؟ بہٕ ہسا نیرَے۔ ہے، ژٕ ما سا چھُکھ، ہے، ژٕ ما چھُکھ بیکل گوٚمُت؟ بہٕ ترٛاوَتھ ژٕ یَلہٕ۔ ہے، بوٗٹھ ہسا پیوٚو، ہے، مےٚ ہسا چھُ پَنُن۔ خۄدایَن پھسایو اَکوے کاچہِ تَل۔ سُہ تہِ گوٚو ژَلان ژَلان فرار۔ وۄنۍ پیٚیِس یِم بوٗٹہٕ کھور تہِ ییٚتہِ۔ خۄداے دِس توتہِ بَنیو اَکھ کھور، پَکھ پانَس۔ بہٕ دِمَے یَتھ گاسَس پھیُر۔ ژےٚ گۄڈٕ کَم گرمہٕ بَلاے۔ وۄنۍ چھِ پَلوٕے ژھٕنٕنۍ کٔڑِتھ۔ آمٕج اَتھو، یِہوٚے شامَتھ پھٔریو۔ بہتر چھُ پانہ گُلوس بجہِ گان ژھٕنُن لٲگِتھ، نتہٕ وٕچھن تتہِ اتھٕ، یِمن وٕچھن کرٛہِنۍ تمٕنۍ تاو گٔمٕژ۔ پَتہٕ دَپان، زامتٕرۍ لالَس چھُ ہول سیل دُکان۔ تِمو چھُ پَتہ، تٔمِس چھِ گاسہٕ ڈوٗنۍ ڈوٗنۍ ؤتھمٕتۍ پیٖنٛتۍ۔ بہٕ وَنہٕ پانو گاسہٕ۔ بوٗٹھ کھول ترٛاوَن نہٕ بہٕ یَلہٕ کینٛہہ۔ خبر أمِس بِہٲرۍ دَلَس وَنییو۔ مےٚ دوٚپ، بَلاے دِس، پَتہٕ ژھٕنو مَہرنہِ چَندٕ گٔلِس ٹاس دِتھ۔ تٔمۍ سٕے کَڑو رۄپیَس 200-500، أمِس بِہٲرۍ دَلَس دِمہٕ ہا پونٛسہٕ، تَس شوٹَس گوٚو کَمر ہوٚل۔ بہتر چھُ مےٚ بِہٲرۍ دَلَس فونٕے کَرُن۔ خبر نوٚن چھُنہٕ کینٛہہ یور۔ ہیلو، کہاں ہے بھائی لوگ؟ کیٛاہ نوٚنُے نہٕ گژھتی ہے؟ کوٗتاہ کال پرٛارناتی ہے؟ کیا آتی ہے، آتی ہے؟ وَلہٕ جلدی۔ آو کیٛاہ سا زہر۔ کیا حال ہے بے دُلی راجا؟ بس ٹھیک ہے۔ کتنا ٹائم لگا دیا آپ نے یار؟ کیا ٹائم لگا دیا؟ ادھر ٹھیکہ لگا تھا تو گھاس کاٹا تھا یار۔ مجھے بھی ادھر ایک بنگالی یار رہتا ہے وہاں پہ، اس کو میں نے فون کرتا ہے، میں نے اس کو بولتا ہے میرے لیے بھی تھوڑا سا زمین ومین ادھر لینا ہے، اتنا ہی زمین لینا ہے جس میں ادھر بیوی، بیچ میں اتنا جگہ بچے کے لیے اور اس سائیڈ میں میرے لیے جگہ۔ کھورن تل کمٕے رژھا چاہیے، جہاں برتن ورتن کھانا وانا پکائیں گے، ٹینٹ ادھر ہی لگائیں گے۔ ادھر کام سے مغز پریشان ہو گیا، مجھے پتا نہیں تھا نا دلہا راجا بننا اتنا آسان ہے۔ اوہو، توبہ توبہ، اب وہی ہے آنا ہے۔ جو کہاں توبہ کرتے ہو آپ کشمیر میں؟ اوہو۔ ادھر کا زمین کا خریدا، کہاں کرے ادھر بھائی؟ ادھر ہی بیٹھوں گا، گرمی سے اور کرہن بن جاؤں گا، اور کیا ہو جائے گا؟ ادھر دھوپ بہت زیادہ تیز ہوتا ہے۔ ہونے دو جتنا ہو جائے گا، میں بھی آپ کے جیسا ہی بھائی لوگ ہے۔ اچھا، آپ مجھے بتاؤ، اب کتنا لوگے اس کا؟ کتنا زمین ہے ادھر؟ بس زیادہ نہیں ہے، 1 ایکڑ ہے۔ 1 ایکڑ کا لگے گا پورا 2 لاکھ روپے۔ کیا 2 لاکھ روپے لگے؟ زمین ہی آپ ہی لے لو، مجھے ادھر کی دے دو آپ۔ ادھر کی زمین یار، ادھر کیا سیب نکلتا ہے، اس میں کیا نکلتا ہے؟ پیسہ ویسا کچھ بھی نہیں ہے۔ دلہن سے بولا ہے، وہ 500 اپنے جیب میں سے دے گی، بس اور کچھ نہیں ہوگا۔ اور دلہن کو یار، دلہا راجا تو نیا ہے، ابھی جیب گرم ہوگا۔ ابھی جیب کیا گرم ہے گا، ادھر دیکھو کتنی بدنصیب ہے، دلہے راجا خود گھاس کاٹ رہا ہے یار۔ ابے یہ تو کاٹنا ہی پڑتا ہے۔ چلو اس کو کر لو، 2500 روپے لگے گا تو۔ نہ، 2500 ہم نہیں۔ کاٹ کے دیں گے۔ 1500 روپے دے دوں گا، کاٹو۔ چلو ٹھیک ہے، مگر ہم مشین سے نہیں کاٹتا ہے، اور مشین سے گھاس ہے نا، یہ خراب ہو جاتا ہے۔ آپ دانت سے کاٹو، ہاتھ سے کاٹو، مجھے کیا؟ مشین بھی ادھر ہے، جس سے مرضی ہے اسے کاٹو، میں جا رہا ہوں۔ چلو ٹھیک ہے، ہم کاٹیں گے، 1500 روپے رکھنا، شام کو آئیں گے ادھر۔ ٹھیک ہے۔ السلام علیکم۔ ہے، کیٛاہ سا مٲلِک؟ وعلیکم السلام۔ ہے، چھِو حظ ٹھیٖک؟ شُکُر حظ۔ ہے، ژےٚ چھُتھ کیٛاہ سا ڈرٛسا پسا لوگمُت مہراز؟ ژٕ وَن مےٚ اَکھ کَتھ، ژےٚ ٲدۍ کھٲرۍ ٲسی ؤتھمٕتۍ ہے ژےٚ دُہہِ موٹر ہٮ۪تھ۔ ژےٚ نَے اوسُے روٗدمُت کُنہِ تانسٕے ہٮ۪کتھ۔ یہِ کیٛاہ چھُتھ کوٚرمُت؟ ہے، ژھۄپہٕ کر سا، اَپارِ کَنۍ ہسا پٔژھۍ کھٔجل کھار کَرِ ہٮ۪مہٕ وۄنۍ۔ ژھۄپہٕ۔ ہے، بہٕ ہسا وَنَے وارٕ وارَے، اورٕ ما بوزِ پَتہٕ کانٛہہ۔ یہِ وَن تہٕ، ژےٚ ٲدۍ کھٲرۍ ٲسی وٲلمٕتۍ۔ یہِ کیٛاہ دٔلیٖلہ وۄنۍ ڈرٛسا پسا لگومُت؟ یہِ چھُ وۄنۍ میٛانیو گرِکیو تھوٚمُت ٲکھِتھ لورِ دستار ییٚتہِ۔ کیٛاہ چھُکھ تھوٚمُت؟ اچھا۔ یِمن وَنیو، دَپیوکھ، یہِ تھوٚک ریسٹ کٔرۍ کٔرۍ۔ ریسٹ چھُ وۄنۍ کٕمن ضروٗرت؟ یِم ییٚتہِ کھڑٕ پوٗنٛچ ٲسۍ، ترٛیش وغیرہ، یِمن نلن ولن دَنٛد دِنہِ۔ اچھا، یِم رضاکار فضاکار۔ رضاکار فضاکار، آ۔ اچھا۔ دوٚپُکھ، ریسٹ چھُ وۄنۍ تِمن ضروٗرت۔ مہرازس چھَنہٕ آسان ریسٹٕچ ضروٗرت۔ دَپ وۄنۍ کینٛہہ، تھوٚو اس لیے گژھِ ژٕ کٲشِر پٲٹھۍ یِمن پَژھٮ۪ن ییٚتٮ۪ن ہاوُن وۄنۍ۔ اہن سا، یہِ چھُ ییٚتٮ۪ن، تَمسٕے وٕنہِ۔ ییٚتٮ۪ن چھُ، یہِ چھُ تَمسٕے، آ۔ وۄنۍ آیہِ ییٚتٮ۪ن اَصٕل پٲٹھۍ۔ پَتہٕ ژھُنُم، ژٕ درٛاوُکھ ہوٚکُن، رٲژ رٲژ دیُتمَس بِہُر منٛز۔ کیٛاہ دیُتمَس؟ بِہُر۔ اَکھتُے ما سَمکھی یہِ، کیٛاہ چھِ رَمہان بِہُر۔ آ، ڈیرَے چھُکھ تٔتی، چھِ ڈیرَس آسان۔ یِم چھِ رۄپیَس 1500 تٔمِس مےٚ تھٲمٕتۍ لفظ کٔرِتھ تَتھ۔ خبر ژھُن نا لوٗنِتھ، نہ ژھُن نا لوٗنِتھ، تہِ چھَم نہٕ پَے کینٛہہ۔ یِم دِژِ تٔمِس اَپٲری زَن تہِ۔ کینٛہہ نہ حظ چھُ، وَلہٕ مےٚ سَمکھِ تہٕ بہٕ دِمَس مہراز لالَس خٲرۍ ؤتھمٕتۍ تَپٲرۍ۔ بہٕ دِمَس اَپٲری تہٕ بہٕ دَپَس یِم دِتہِ پھَلٲنۍ۔ پیوٚو مہرنہِ چَندٕ وۄنۍ ژَٹُن، تٔمِس پیوٚو ڈاکہٕ ترٛاوُن پیٹہِ، یِم پیٚیہِ تَمے منٛز اَنٕنۍ کٔڑِتھ۔ وۄنۍ ییٚلہِ سۄ تہِ رَٹی تہٕ پَتہٕ آسن یِم تہِ بقایاتٕے۔ ہے، تَتھ شوٹھَس دوٚگُکھ کَلہٕ۔ ہُتہِ دٔزٕم شانہٕ گاسہٕ لوٗنۍ لوٗنۍ۔ وۄنۍ ییٚلہِ پَتہٕ دَگی، تِم چوب چھِ نرم۔ آسا بہٕ نیرٕ۔ دَپ یہِ دُہہِ موٹر وول تہِ وٕنہِ 1500 رۄپیہِ نَکھٕ۔ دُہہِ موٹر وول یہِ وٕنہِ 1500 رۄپیہِ۔ اَدٕ سا بیٚہہ تُل رۄبَس۔